دَپان اَتھ ہسا ٲس اَتھ دٮ۪گلِس منٛز ییٚمہِ ضیافت رَنہِ ہن، ہُہ کھُرکَے شریٖف ٲسِکھ دَپان مومِن صٲب، یہِ ترٛٲوِس پٮ۪ٹھٕ، پَتہٕ یوٗتاہ خلق یِہن، ساسَن منٛز یِہن، تِم ٲسۍ ضیافت کھٮ۪وان، بیٚیہِ اوس اَتھ منٛز روزان۔ اُستاد کَرُن ضروٗری، یَتھ زَن صوٗفیت کِس دُنیاہَس منٛز مُرشِد پاک چھِ وَنان۔ بِلکُل۔ اگر أسۍ کَتھ کَرو مومِن صٲب رحمتہ اللہ علیہ سٕنٛز، یِہُنٛد مُرشِد پاک کُس اوس؟ اوس بہٕ، بہٕ اوسُس۔ مومِن صٲبَن چھُ ووٚنمُت، یہِ سہل چھا عشقٕنۍ ژَنٛجہِ دَرُن یے، رَژھِ رَژھِ مَژھِ ماز کھیوٚو یے لوٚگ۔ اَمیُک معنی ؤنۍ تو تُہۍ تھوڑا۔ اَمیُک معنی۔ شمس چھُ پانَس اندر مُلتان بنان کۭتیاہ۔ ییٚلہِ آسہِ حسنس شہرت مستان بنان کۭتیاہ۔ ییٚلہِ آسہِ رہبرِ کٲمِل دیوانہٕ بنان کۭتیاہ۔ کرم بلن، مطلب، یِہٕنٛز کرامات چھِ کہِ أمِس ووٚن، ییٚمہِ ساتہٕ أمۍ سُنٛد فن پسنٛد گوٚو وقتہٕ کِس بادشاہس، بِلکُل، بِلکُل۔ تٔمۍ دوٚپُس، ہے، بہٕ دِمو انعام تۄہہِ۔ تہٕ ییٚلہِ یہِ بادشاہی محلس منٛز گوٚو انعام رٹنہٕ خٲطرٕ، بادشاہن پِلنو پیٚٹھۍ کِنۍ دارِ کِنۍ ترٛیٚیِمہِ پورٕ پٮ۪ٹھ انعام۔ کرم بلن پِلنو بٔنۍ کِنی اتھٕ، سُہ گوٚو ترٛیٚیِمِس پورس پٮ۪ٹھ کھٔسِتھ۔ دَپان، أمِس اوس اوٚتام نرم کرم بانٛڈ ونان، پتہٕ گوٚوس کرم بلن۔ یہِ حظ یہِ سۄچھرال صٲب۔ بیٛاکھ چھُ یہِ حظ کرم بلن صٲب، یُس یہِ حظ یہِ ہانجورا چاڈورا چھُ۔ بِلکُل، محموٗد گٲمی تہِ چھِ یِہِنٛدی طٲلب۔ وَنان محموٗد گٲمی تہِ ہسا چھِ یِہِنٛدۍ طٲلب۔ بِلکُل، بِلکُل۔ أڑۍ چھِ دَپان نہ تہٕ، مگر اَسہِ چھُ بوٗزمُت کہِ محموٗد گٲمی تہِ چھِ یِہِنٛدۍ۔ تو تورٕچ خبر، مومِن صٲبو ہوش کر، انتو تورٕچ خبر، شمس چھُ پانس اندر مُلتان بنان کۭتیاہ۔ ییٚلہِ آسہِ حسنس شہرت مستان بنان کۭتیاہ۔ ییٚلہِ آسہِ رہبرِ کٲمِل دیوانہٕ بنان کۭتیاہ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ بٹ ساحل بزمِ تواریخُک یہِ بیٛاکھ اکھ نشست ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ ناظرین محترم، آز چھِ أسۍ تۄہہِ سۭتۍ روبرو مُدا مقصد یہِ کہِ تُہۍ چھِ بخوٗبی زانان کہِ بزمِ تواریخ سُہ اکھ پروگرام یتھ منٛز سانہِ وادی کٔشیٖرِ ہٕنٛدۍ یِم تہِ بُزرگ چھِ، صوٗفی گُنمات چھِ، کانٛہہ تہِ ؤلی خۄدا چھُ، تِہنٛز حالت زندگی، تِہنٛز کرامات تۄہہِ تام واتناونٕچ أسۍ بھرپوٗر کوٗشِش کران چھِ۔ تہٕ بہرحال وٕنکیٚس چھِ أسۍ بالکل موجوٗد ضلعہٕ پُلوامہِ کِس ببگام علاقس منٛز۔ تہٕ ناظرین محترم، ییٚتہِ زن وادی کٔشیٖرِ ہُنٛد مایہ ناز مشہوٗر تہٕ معروٗف صوٗفی گُنمات، صوٗفی بُزرگ موجوٗد چھُ، یِہُنٛد زن ناو أسۍ تۄہہِ برونٛٹھ کنہِ پیش کرو، جناب حضرت مومن صٲب شاہ رحمتہ اللہ علیہ۔ تہٕ یِمو زن پننہِ زندگی منٛز شٲعری سۭتۍ سۭتۍ انسٲنیتُک، اصلُک، ماے محبت تہٕ بھایی چارہُک سبق دیُتمُت چھُ۔ تہٕ آز أسۍ تِہنٛدسٕے زیارت شریٖفس پٮ۪ٹھ موجوٗد، تہٕ اسہِ سۭتۍ چھِ ییٚتِکۍ زیارت شریٖفٕکۍ خٲدِم، تہٕ یِمن نِش زانو مومن صٲبٕنۍ کینٛہہ حالات زندگی تہٕ کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ناو حظ عبدالرشید شاہ۔ بِلکُل حضرت، اگر أسۍ کتھ کرو جناب حضرت مومن صٲب شاہ رحمتہ اللہ علیہ، یِہنٛزِ کینٛہہ حالات زندگی پٮ۪ٹھ ترٛٲیتو روشنی، اگر یا یِم کتھ سنس منٛز چھِ، پیدٲیش کتھ چھِ یِہنٛز سنس منٛز، تہٕ تمہِ پتہٕ یِہنٛز ابتدٲیی تعلیٖم کوٚتامَتھ چھِ سپدیمٕژ؟ حضور، بہٕ کرٕ تُہنٛدِ سوالُک یِتھ پٲٹھۍ عرض۔ مومن صٲب چھنہٕ پتہ یِم کتہِ پٮ۪ٹھ آیہِ، کتِکۍ ٲسۍ، کوٚت وٲتۍ۔ بوزنہٕ پٲٹھۍ چھُ اَسہِ بوٗزمُت پننٮ۪ن پرٛانٮ۪ن نِش، مومن صٲبس آیہِ پامپرٕ پٮ۪ٹھ اوٚنُکھ تشریف یور۔ بِلکُل، بِلکُل۔ ییٚتہِ گٔے تِم، ییٚتٮ۪تھ یتھ جایہِ مُقامس پٮ۪ٹھ ییٚتٮ۪تھ تشریف تھووُکھ، ییٚتہِ پٮ۪ٹھ کٔر یِمو پننہِ دیٖنٕچ، یہِ ہسا یِمن یۄس ٲس امِچ خدمتٕچ، امِچ کوٗشِش کٔرٕکھ، اشاعت کٔرٕکھ۔ بِلکُل۔ مطلب، یِم گٔے گامہٕ پتہٕ گامہٕ اورٕ یورٕ یِمن علاقن تہٕ یِمن دِتُکھ درسِ دیٖن۔ بِلکُل حضرت، اگر أسۍ کتھ کرو یہِ، کیٛاہ یِمن ٲسا ابتدٲیی تعلیٖم کینٛہہ؟ ابتدٲیی تعلیٖم چھنہٕ بوزنہٕ پٲٹھۍ یِمن ٲسمٕژ ظٲہِرن یِتھ پٲٹھۍ کینٛہہ۔ بِلکُل۔ مگر یِم چھِ ٲسمٕتۍ دپان ییٚتہِ، ییٚلہِ یِم ٲسۍ داند وایان۔ بِلکُل۔ یِم ٲسۍ داند وایان زٔمیٖنس۔ بِلکُل۔ ییٚلہِ زٔمیٖنس ٲسۍ داند وایان، یپٲرۍ آو بُزرگ اکھ، سُہ چھُ اوسمُت سلسلہ کُبرویُک۔ بِلکُل۔ تِہُنٛد اسمِ شریٖف چھُنہٕ پتہ کینٛہہ، دپان بوزنہٕ پٲٹھۍ تِمو ہسا دوٚپ أمِس اکہِ دۄہ، أمِس چھِ داندٕ جوٗرۍ، أمِس دوٚپُکھ، "اکھ داند دِن اَسہِ، أسۍ بیٚہمو تیٚلہِ۔" یِمو دوٚپُکھ، "مومن صٲبو، ییٚتہِ تھٲیِو تشریٖف۔" دوٚپنکھ، "آز چھُو مارُن داند، بہٕ بیٚہمہٕ ییٚتہِ۔" تہٕ یِمو دوٚپ، "سَدٕ کیٛاہ حظ؟" تہٕ کوٚرُکھ یہِ داند ذبح تہٕ کوٚرُکھ، مطلب، یِمن دِتُکھ دعوت۔ بِلکُل۔ مطلب، یِمن سۭتۍ کۭتیاہ آسان پانس سۭتۍ، تِم تہِ آسن اشاعتِ دیٖن خٲطرٕ درٛامٕتۍ۔ بِلکُل۔ تہٕ ووٚتھۍ تہٕ ہیوٚتُکھ نیرُن، دوٚپُکھ، "أسۍ نیرو اوٗرۍ۔" مومن صٲب درٛاے یِمن سۭتۍ۔ یِمو دوٚپُکھ، "آز تہِ تھٲیِو نا ییٚتہِ تشریٖف۔" دوٚپُس، "اگر آز یِمو أسۍ، تیٚلہِ چھُ بیٛاکھ داند یُس چھُے، تیٚلہِ چھُ سُہ تہِ مارُن۔" دوٚپُس، "اَدٕ کیٛاہ حظ، ٹھیٖک چھُ۔" کوٚرُکھ یہِ تہِ اَمہِ دۄہ ذبح تہٕ بیٖٹھۍ یِم اَتھ راتَس تہِ ییٚتہِ۔ دَپان پَتہٕ ہسا ییٚلہِ یِم درٛایہِ، یِم ٲسۍ ہور کۄنٛڈ سایڈ گٔے یِم، مطلب، علاقس یِم سُہ رہبرِ کامل یُس مومن صٲبُن بوزنہٕ پٲٹھۍ ٲسمٕتۍ، تہٕ تِم ہسا گٔے تہٕ یِمن ووٚنُکھ أکِس جایہِ، تُہۍ کٔرِو سا، ییٚتٮ۪تھ چھُ یہِ، مطلب، اکھ پکان یہِ کۄل ہِش۔ اتھ کۄلہِ دوٚپُس، کھٔنِو گۄپھ ییٚمہِ ساتہٕ، تُہۍ کٔرِو أتی پنٕنۍ، پتہٕ کیٛاہ فرمووُکھ تِمن، تُہۍ کیٛاہ کٔرِو، کیٛاہ پٔرِو۔ بِلکُل۔ تہٕ کٔرہکھ رہبری، تُہۍ بِہِو سا أتھۍ منٛز۔ چھِ یِمو کٔرمٕژ ریاضت أتی۔ پتہٕ ییٚلہِ یِم اتہِ منٛز درٛاے تہٕ گٔے یِہٕنٛز مشہوٗری، مومن صٲب یِم ٲسۍ ازلے اللہ تعالیٰ ہن مقبوٗل بنٲومٕتۍ، تہٕ امہِ سۭتۍ گٔے یِمن پتہٕ زیادٕ، ییٚلہِ رہبری کامل پیوٚوُس، تہٕ امہِ سۭتۍ گٔے یِہٕنٛز شہرت زیادٕ، تہٕ پتہٕ آیہِ لُکھ، تہٕ اتھ منٛز چھُ یِمو کوٚرمُت اشاعتِ دیٖنٕچ واریاہ حضرت، تۄہہِ نِش یژھو زانُن کہِ چوٗنٛکہِ اگر أسۍ کتھ کرو سٲنِس پہلوس منٛز، زندگی ہٕنٛدِس کُنہِ تہِ پہلوس منٛز، چھُ استاد کرُن ضروٗری، یتھ زن صوٗفیت کِس دُنیاہس منٛز مرشد پاک چھِ ونان۔ بِلکُل۔ اگر أسۍ کتھ کرو مومن صٲب رحمتہ اللہ علیہ سٕنٛز، یِہُنٛد مرشد پاک کُس اوس؟ مےٚ چھُنہٕ تِہُنٛد ناو، مطلب، یاد تہِ کینٛہہ، نہ چھُ بوٗزمُت تہِ کینٛہہ، مگر دپان تِم ہسا آیہِ نیٚبرٕ پٮ۪ٹھے، ٲسۍ رہبرِ کامل یِم کم، یِم یوٚت آیہِ، یِمو دوٚپ، یِم داند زٕ ہسا چھِ اَسہِ، یِم دِیِو، کٔرِو اَسہِ پٮ۪ٹھ یِم تُہۍ نیاز۔ بِلکُل۔ تہٕ أسۍ دِتھکھ پتہٕ تربیت۔ بِلکُل۔ أتھۍ سۭتۍ، تہٕ پتہٕ آسن یِمن سمکھیمٕتۍ تہِ بیٚیہِ، مطلب، تہِ چھُنہٕ اَسہِ پوٗرٕ پتہ کینٛہہ، پتہٕ کۭتیاہ نشست گٔے یِمن سۭتۍ، تِمن سۭتۍ، یِم کپٲرۍ آیہِ، بِلکُل۔ کوٚت گٔے، تہٕ بہرحال، پیٖرِ کاملن چھُ یِمن کٔرمٕژ رہبری۔ امہِ پتہٕ چھِ یِمو کوٚرمُت پنُن پتہٕ یہِ حظ ییٚتہِ اکھ امِچ اشاعتِ دیٖنہٕ خٲطرٕ، تہٕ اتھ منٛز چھِ یِمن یہِ حظ یہِ بٔڑ بارٕ یۄس کامیٲبی چھِ یِمن، اتھ منٛز چھِ یِمن اوسمُت ابراہیم صٲبِ اسرار، یُس تلن گامہِ چھُ، بِلکُل۔ اکھ طٲلب۔ بِلکُل۔ بیٛاکھ چھُ طٲلب یِمن یہِ حظ یہِ سۄچھرال صٲب۔ بیٛاکھ چھُ یہِ حظ کرم بلند صٲب، یُس یہِ حظ یہِ ہانجورا چاڈورا بِلکُل، چھُ۔ محمود گٲمی تہِ چھِ یِہِنٛدی طٲلب ونان روٗدمٕتۍ حظ۔ محمود گٲمی تہِ ہسا چھِ یِہِنٛدۍ طٲلب۔ بِلکُل، بِلکُل۔ أڑۍ چھِ دپان نہ، تہٕ مگر اَسہِ چھُ بوٗزمُت کہِ محمود گٲمی تہِ چھِ تِہِنٛدۍ طٲلب۔ کرم بلند صٲب۔ کرم بلندسٕے ٲسمٕژ یہِ ڈیوٹی۔ تِم چھِ ٲسمٕتۍ بانڈ، تِم ٲسۍ پنُن فن کران۔ بِلکُل۔ اکھ ٲسۍ تِم کران، مطلب، ییٚتہِ یہِ حظ، یتھ کیٛاہ چھِ ونان، ڈرامہ، بیٚیہِ ٲسۍ تِم کران گٮ۪وُن، بیٚیہِ ٲسۍ تِم کران سۄ سۄرنٲے باجہِ وایان۔ بِلکُل۔ تِم ٲسۍ اکھ دۄہ برونٛٹھ یِوان، ییٚمہِ دۄہ بوٚڑ دۄہ آسہِ، اکھ، بِلکُل، دۄہ برونٛٹھ ٲسۍ یِوان، وُڈٕر پٮ۪ٹھ ٲسۍ کھسان، اتہِ ٲسۍ یِم حظ یہِ سۄرنٲے وایان، بیٚیہِ ٲسۍ سُہ ڈوٗلِج ووٗلِج وایان۔ ہۄتھ سٲرسٕے علاقس اوس شوہر علاقس گژھان تمہِ سۭتۍ، مطلب، انفارمیشن۔ تمہِ ساتہٕ ما ٲسۍ یِم باقٕے ریڈیو وغٲرٕ چھِ یا یِم چیٖز ٲسۍ نہٕ کینٛہہ برونٛٹھمٮ۪ن، بِلکُل، ایامن منٛز۔ بِلکُل۔ تمہِ دۄہ ٲسۍ یی ڈوٗلجا وایان، پتہٕ ٲسۍ یِم گژھان ییٚتے شروٗعات کران گۄڈٕنِکۍ دۄہ، پتہٕ ٲسۍ بیٚیہِ دۄہ تہِ دۄہس روزان ییٚتہِ، امہِ دۄہ راتس تہِ ییٚتہِ، پتہٕ ٲسۍ یِم نیران یتھ علاقس سٲرسٕے، ہورٕ شوہُر علاقس یِوان ٲسۍ، لگ بگ اوس یِم 1.5 رٮ۪تھ دِوان یِم یہِ بانڈ اتہِ، یِم ٲسۍ پنُن فن کران اظہار۔ بِلکُل۔ کیٛازِ یہِ چھُ اوسمُت یِہُنٛد یہِ، یُس زن طٲلب یہِ کرم بلند، مطلب، یِہٕنٛز کرامات چھِ کہِ أمِس ووٚن، ییٚمہِ ساتہٕ أمۍ سُنٛد فن پسنٛد گوٚو وقتہٕ کِس بادشاہس، بِلکُل، بِلکُل۔ تٔمۍ دوٚپُس، ہے، بہٕ دِمو انعام تۄہہِ۔ تہٕ ییٚلہِ یہِ بادشاہی محلس منٛز گوٚو انعام رٹنہٕ خٲطرٕ، بادشاہن پِلنو پیٚٹھۍ کِنۍ دارِ کِنۍ ترٛیٚیِمہِ پورٕ پٮ۪ٹھ انعام۔ کرم بلن پِلنو بٔنۍ کِنی اتھٕ، سُہ گوٚو ترٛیٚیِمِس پورس پٮ۪ٹھ کھٔسِتھ۔ دَپان، أمِس اوس اوٚتام نرم کرم بانڈ ونان، پتہٕ گوٚوس کرم بلند۔ کوٚرُس مےٚ، یہِ ہسا ژٕ ہسا چھُکھ بلند۔ تہٕ یہِ چھِ تٔمۍ سٕنٛز کرامات اکھ۔ بِلکُل۔ یہِ چھِ تِہنٛز کرامات اکھ۔ بِلکُل۔ تہٕ ناظرین محترم، اگر أسۍ کتھ کرو جناب حضرت مومن صٲب رحمتہ اللہ علیہ سٕنٛز، تہٕ مومن صٲب چوٗنٛکہِ پتھ کالہِ ٲس نہٕ تیٖژاہ ایڈوانسڈ ٹیکنالوجی کینٛہہ، یۄس زن یوٗز یی ہا، کانٛہہ تہِ ریکارڈ یی ہا محفوٗظ تھاونہٕ۔ تہٕ جناب حضرت مومن صٲب رحمتہ اللہ علیہ چھِ 1700 سنس منٛز زامٕتۍ تہٕ 1800 سنس منٛز چھِ یِمو ییٚمہِ دُنیا تشریف فرمومُت۔ تہٕ یِتھ پٲٹھۍ زن یِمو حضراتو تہِ ووٚن کہِ یِم چھِ بیسک یِم زن بسکیٖن دار چھِ ٲسمٕتۍ، یِم پانپور پٮ۪ٹھ چھِ یِم یور آمٕتۍ۔ تہٕ تَمہِ پتہٕ چھُ یِمو یتھ علاقس منٛز، یتھ زن ببگوم پلوامہ چھِ ونان، یتھ علاقس منٛز تشریف فرمومُت۔ تہٕ وٕنکیٚس یِم زن یِہنٛز آرام گاہ چھِ، سۄ تہِ چھِ یتھ ببگوم پلوامس اندرٕے موٗجوٗد۔ تہٕ خاص طور پر اگر أسۍ کتھ کرو، کیٛاہ تُہۍ ہیٚکِو یِہنٛز کینٛہہ کرامات بوزنہٕ پٲٹھۍ، یہِ تۄہہِ پننٮ۪ن بُزرگن نِش چھُو بوٗزمُت، بیٚیہِ کینٛہہ کرامات ہیٚکِو تُہۍ بٲیِتھ؟ مومن صٲبٕنۍ کرامات چھِنہٕ شُمارٕے، مطلب، یِم یِہنٛزٕ کرامات چھِ آسمَژٕ سٮ۪ٹھاہ۔ کانٛہہ کرامات یُس تۄہہِ بوٗزمُت چھُ یا مشہوٗر چھُ مومن صٲبٕنۍ؟ وٕنکیٚس چھُنہٕ مےٚ یادٕے پٮ۪وان، مطلب، مےٚ چھِ واریاہ پتہ، مگر وٕنکیٚس چھُنہٕ مےٚ یاد پٮ۪وان، مطلب، یاد اوسُم تہٕ وٕنکیٚس پیوٚو نہٕ مےٚ یاد کٕہٕنۍ کرامات۔ بِلکُل۔ بہرحال، مومن صٲبٕنۍ وَنہٕ بہٕ یی کہِ یِمن اوس، یِم زن أمِس پنٕنۍ فرزند چھِ ٲسمٕتۍ، یِمن منٛز چھُ اوسمُت اکھ عارف صٲب۔ بِلکُل۔ مومن صٲبنیو فرزندو منٛز، یِمن چھِ ٲسمٕتۍ واریاہ اولاد تہِ، تہٕ مگر تِم چھِنہٕ پتہ کینٛہہ، مگر عارف صٲب چھُ اکھ اولاد اوسمُت، وۄنۍ تِم ٲسۍ شاید دیٖنہٕ خٲطرٕ، یِتھ پٲٹھۍ یِم چھِ درٛامٕتۍ، مطلب، پامپرٕ پٮ۪ٹھ پتہٕ وٲتۍ یور، تِتھَے پٲٹھۍ چھِ تِم درٛامٕتۍ، تِم چھِ دَپان سوپور کۄپوارہ اَپٲری کَتھ تام علاقَس گٔمٕتۍ۔ پَتہٕ کَرے اَسہِ زبردست کوٗشِش، ییٚتہِ اوس اَکھ بُزرگ، تٔمِس ٲسۍ وَنان نوٗر صٲب، تٔمۍ کَرے زبردست کوٗشِش۔ سُہ اوس پرٛژھان تہِ أکِس بیٚیِس بانٛڈَن وغیرہ، ہے، تُہۍ ؤنۍتو سُہ کوٚت چھُ گوٚمُت، یۄس أمۍ سٕنٛز لایف ہِسٹرٛی ٲس تہٕ یِم أمۍ سٕنٛدۍ کمالات ٲسۍ، یِم تِہٕنٛزٕ کرامات تہِ آسہٕ، تِم آسہٕ نہ ہُتھ منٛز درٕج۔ یِہٕنٛز بیاض یۄس ٲس، تَتھ منٛز اوس یِہٕنٛز لایف ہِسٹرٛی تہِ سٲرٕے، یِم کَتہِ پٮ۪ٹھ چھِ آمٕتۍ، یِہُنٛد جدِ پاک کُس چھُ، پَتہٕ کُس یِمَن مُرشِد پاک، پَتہٕ کۭتیٛاہ اولاد چھِکھ، سۄ ٲس تٔمسٕے عارف صٲبَس سۭتۍ تہِ، سُہ گوٚو، بِلکُل، سُہ درٛاے نہٕ کُنی۔ واریاہَن لُکَن ہُنٛد وَننہٕ چھُ یِوان کہِ ییٚتہِ چھُ اَکھ میٚژِ ہُنٛد برتن موٗجوٗد، کتریوٗ برتن۔ بِلکُل، سُہ چھُ مےٚ گَرِ۔ تَمِچ کیٛاہ توٲریٖخ ہیٚکِو تُہۍ تھوڑا بیان کٔرِتھ؟ بہٕ وَنہٕ تَمِچ توٲریٖخ۔ بوزنہٕ پٲٹھۍ چھِ وَنان کہِ اَکھ اوس سُہ، سُہ چھُ کتریوٗ دیگُل اَکھ۔ بِلکُل۔ واریاہ کھوٚل، گوٚل کٔرِتھ۔ یوٗتاہ بوٚڑ، یِتھ پٲٹھۍ پٮ۪ٹھٕ گوٚل یوٗتاہ۔ بِلکُل، بِلکُل۔ واریاہ کھوٚل گوٚل۔ دَپان اَتھ سۄ ٲس، بیٚیہِ ٲس سۄ میٛانہِ فِکرِ منٛز تہِ، یۄس اَتھ ٲسۍ سۄ کھٕرکہٕ وَنان ٲسۍ تَتھ۔ سُہ ٲسۍ ترٛاوان، سُہ اوس سُہ پٲرچہِ ہیوٗ۔ تَمہِ کُے اوس سُہ اَکھ کَپُر اَکھ، سُہ ٲسۍ اَتھ پٮ۪ٹھٕ ترٛاوان۔ بیٚیہِ اوسمُت چھُ اَتھ لۄکُٹ قرآن شریٖف، یُس واریاہ، مطلب، یوٗتاہ چھُ مےٚ وُچھمُت تہِ سُہ، یوٗتاہ اوس سُہ کُل۔ مگر ییٚلہِ پَران اوس مےٚ ہیوٗ گۄناہ گار تہِ، تٔمِس تہِ اوس یِوان، مطلب، یہِ ٲس اَکھ تَمہِ قرآن شریٖف کرامات۔ سُہ اوس ہٮ۪کان اَصٕل پٲٹھۍ پٔرِتھ، واریاہ لۄکُٹ ٲسِتھ تہِ۔ مگر ییٚمہِ ساتہٕ سُہ پَتہٕ، بہٕ تہِ اوسُس بے خبر، یِمو یہِ سُہ سیفٹی منٛز اوس تھوٚومُت، تِم تہِ ٲسۍ بے خبر۔ تَتہِ نیوٗ سُہ کٔمۍ تام سُہ قرآن شریٖف۔ ہُہ کھٕرکہٕ شریٖف، تَتھ لٔج أتٕر۔ سۄ لٔج أتٕر، سُہ کھیوٚو أتٕرِ۔ دَپان، اَتھ ہسا ٲس اَتھ دٮ۪گلِس منٛز ییٚمہِ ضیافت رَنہِ ہن، ہُہ کھٕرکَے شریٖف ٲسِکھ دَپان، مومِن صٲب، یہِ ترٛٲوِس پٮ۪ٹھٕ۔ پَتہٕ یوٗتاہ خلق یِہن، ساسَن منٛز یِہن، تِم ٲسۍ ضیافت کھٮ۪وان، بیٚیہِ اوس اَتھ منٛز روزان موٗجوٗد۔ یعنی یِتھ کٲٹھۍ چھِ درٕج کہِ یہِ میانہِ بوزنہٕ حساب چھُ یہِ کہِ دَپان، 500 لُکو چھُ تَتھ منٛز، یعنی کہِ یِم زَن تَتھ منٛز سَپدیمٕتۍ چھِ۔ بِلکُل، بِلکُل، تَمہِ پَتہٕ روٗد موٗجوٗد تَتھ منٛز۔ اگر تَتھ منٛز ساسہٕ بٔدۍ تہِ یِہن، تیٚلہِ تہِ اوس تَتھ منٛز روزان موٗجوٗد بَتہٕ۔ بِلکُل، بِلکُل۔ تہٕ ناظریٖن محترم، آز یہِ اگر أسۍ سُہ چھُ وٕنکیٚس تہِ موٗجوٗد اَسہِ نِش، سُہ چھُ اَسہِ نِش وٕنکیٚس تہِ موٗجوٗد۔ بِلکُل۔ تہٕ سُہ چھُ مےٚ تھوٚمُت پانَس۔ تَمِچ ہٮ۪کو أسۍ زیارت کٔرِتھ؟ ہیٚکِو، مگر گرِ ہیٚکِو کٔرِتھ۔ بِلکُل۔ تہٕ ناظریٖن محترم، یعنی کہِ 17 اگست جناب حضرت مومن صٲب شاہ رحمتہ اللہ علیہ سُنٛد یَتھ زیارت شریٖفَس پٮ۪ٹھ عُرسہِ مُبارک گوٚو انعقاد کرنہٕ۔ تہٕ ناظریٖن محترم، یہِ عُرسہِ مُبارک چھُ تِہنٛدِس یومِ وِصالَس پٮ۪ٹھ مناونہٕ یِوان۔ خاص طور پر کیٛاہ پیغام چھُو تُہۍ یژھان دیُن سانٮ۪ن نوجوانَن خٲطرٕ، یِم تہِ سانہِ وادی کٔشیٖرِ اندر ولی کاملین چھِ مُختٔلِف طرفاتو پٮ۪ٹھ وٲتمٕتۍ، تہٕ یَتھ زَن سانہِ وادی کٔشیٖر چھِ وَنان جنتِ بے نظیٖر؟ تہٕ کیٛاہ پیغام چھُو تُہۍ یژھان دیُن لُکن تام یہِ عُرسہِ مُبارک مدِ نظر تھٲوِتھ؟ بہٕ کرٕ سارنٕے لوٗکن، خاص کر کرٕ بہٕ جوانن، بِلکُل۔ کیازِ وٕنکیٚس چھِ بھٹکیمٕتۍ، مطلب عام جوان چھِ بھٹکیمٕتۍ، تِم چھِ دپان، ہے، یِم کیٛاہ گٔے؟ یہِ ہسا، اکھ چھُ خۄدا تہٕ بیٚیہِ چھُنہٕ کٕہٕنۍ، یہِ ساروٕے ہسا چھُ خۄدایس تانی یہِ کرِ، یہِ چھُ حقیٖقت۔ اللہ تعالیٰ چھُ سارنٕے ہُنٛد خۄداے۔ بے شک۔ یہِ کینٛژھا کرن وول سُہ چھُ سُے، مگر اتھ چھِ ذرایع، اتھ چھِ یہِ حظ یہِ وسیلہٕ در۔ اسہِ چھُ گۄڈٕ خۄدایس پتہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم، اسہِ گژھِ تِہنٛز پیروی آسٕنۍ، اسہِ گژھِ ییٚمۍ یطیع الرسول فقد اطاع اللہ، ییٚمۍ اطاعت کٔر رسول خۄداے سٕنٛز، تٔمی کٔر اطاعت خۄداے سٕنٛز تہِ۔ بے شک۔ گوٚو تمہِ پتہٕ چھِ اسہِ ولی کاملن ہٕنٛز، یِم چھِ رہبرِ کامل، یِم چھِ سانہِ دیٖنٕکۍ یہِ حظ یہِ گاش، ژٲنٛگۍ، یِم چھِ آفتاب، یِمن نِش گٔژھِتھ چھِ أسۍ انشاءاللہ اللہ تعالیٰ سٕنٛدِس دربارس منٛز تہِ واتان، رسول خۄداے سٕنٛدِس دربار، یِہنٛدِس دامنس تھپھ کٔرِتھ۔ بِلکُل۔ بہٕ کرٕ نوجوان تہِ یہِ گُزٲرِش کہِ اسہِ پزِ یِہوٚے پنُن آیڈیا بناوُن، پنُن طریٖقہٕ تھاوُن یِہوٚے کہِ اسہِ چھُ گۄڈٕنیتھ ولی کاملن ہٕنٛدِس دامنس تھپھ کرُن، أسۍ واتو رسول خۄدایس نِش، أسۍ واتو خۄدایس نِش۔ یہِ چھِ اکھ آسان وتھ اکھ۔ اگر أسۍ دپو ڈایریکٹ، ڈایریکٹ ہیٚکہِ نہٕ کانٛہہ وٲتِتھ، اتھ چھُ وسیلہٕ در، پرٛٮ۪تھ کُنہِ مکانس چھِ کھسان بلا تشبیہ، اتھ چھِ ہیٚر، اتھ چھِ ہیٚکان دوٚیمِس پورس، اگر کانٛہہ دوٚیمہِ پورٕ پٮ۪ٹھ بۄن وسہِ، سُہ ژھٕنہِ ہیٚرِ کُن وۄٹھ، تٔمِس پھٕٹن تان۔ بِلکُل۔ سُہ واتہِ نہٕ بۄن سیوٚد کینٛہہ۔ اتھ چھُ وسیلہٕ اکھ، یہِ چھِ ہیٚر، یِتھے پٲٹھۍ چھِ یِم ہیٚر سانہِ، أسۍ چھِ واتان رسول خۄدایس نِش، پتہٕ چھِ واتان خۄدایس نِش۔ بِلکُل حضرت، تۄہہِ نِش یژھو ٲخرس پٮ۪ٹھ یژھو یہِ کتھ اتھ ایڈ کرٕنۍ زِ یُس زن مومن صٲبن چھُ ووٚنمُت، یہِ سہل چھا أشکٕنۍ ژنجہِ درُن یے، رژھِ رژھِ مژھِ ماز کھیوٚو یے لو۔ امیُک معنی ؤنۍ تو تُہۍ تھوڑا۔ امیُک معنی کرٕ بہٕ یِتھ پٲٹھۍ پننہِ علمہِ مُطابق یی کہِ رژھِ رژھِ مژھِ ماز کھیوٚن گوٚو یی کہِ پننِس پانس، پننِس وجوٗدس ہیٚنۍ سام، أمِس سُنٛد سورُے یُس زن آسہِ، أمِس گژھِ آسُن یہِ خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس سٕنٛزِ رضامندی خٲطرٕ۔ اتھ منٛز یِن أمِس سختی، اتھ منٛز یِن أمِس اڑچن، اتھ منٛز یی أمِس یا پرابلمز، یِم چھِ سارے فیس کٔرِتھ، یہِ چھُ رژھِ رژھِ مژھِ ماز کھیوٚن تہٕ ادٕ واتو أسۍ خۄدایس پتہٕ، یہِ مومن صٲبس پٮ۪ٹھ، مومن صٲبس پٮ۪ٹھ واتو رسوٗلِ خۄدایس پٮ۪ٹھ، ادٕ واتو خۄدایس پٮ۪ٹھ۔ بِلکُل، تُہُنٛد سٮ۪ٹھاہ شُکریہ اَسہِ وقت دِنہٕ خٲطرٕ۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ سہل چھا عشقہٕ نہِ ژنجہِ درُن یے، رژھِ رژھِ مژھِ ماز کھیوٚو ییٚلو۔ تہٕ یِتھ کٔنۍ زن یِمو حضراتو امیُک معنی کوٚر بیان، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یِہُنٛد معنی پسنٛد آمُت۔ تہٕ أتھۍ سۭتۍ سۭتۍ یہِ پروگرام تہِ آسہِ سٮ۪ٹھاہ پسنٛد آمُت۔ تہٕ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن۔ تہٕ سٲنۍ کوٗشِش تہِ یی روزان، وادی کٔشیٖرِ یِم تہِ بُزرگ چھِ، تِہنٛز توٲریٖخ کرامات تۄہہِ تام واتناونس منٛز کوٗشِش کرُن۔ تہٕ أزکٮ۪ن نوجوانن تام یہِ پیغام واتناوُن، کیٛاہ پیغام چھُ صوٗفیتُک، کیٛاہ پیغام چھُ سانٮ۪ن بُزرگن ہُنٛد، ولی کاملینن ہُنٛد۔ تہٕ ناظرین محترم، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت، تہٕ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ السلام علیکم۔